أسۍ چھِ وٕچھان کَلَر کیُتھ گوٚو اَصٕل. أسۍ چھِ زیادٕ تَر بازرُک آچار کھٮ۪وان یَتھ منٛز زیادٕ پِرٛزٔرویٹِو چھِ آسان, سُہ گژھِ زیادٕ اٮ۪وایڈٕے کَرُن. بیٚیہِ آو یہِ بٔرِتھ, بیٚیہِ دِمہٕ ہوس ژیرٕ. اَسلامُ علیکُم. آز بَناوو أسۍ اَکھ خاص اَچار, تہٕ آز چھِ شیٖن تہِ پٮ۪وان, تہٕ آز ہاوو بہٕ تۄہہِ گَرِ بِہتٕے کِتھ کٔنۍ یِم تۄہہِ اٮ۪ویلیبٕل سبزی آسنو تہٕ تِمَن کِتھ کٔنۍ بَنٲیِو تُہۍ اَچار, تہٕ پٔکِو کَرو جلدی جلدی شروٗع. آنچار بَناونہٕ خٲطرٕ چھِ مےٚ سارے سبزی تیار تھامژٕ کٔرِتھ. مےٚ چھُ نیُمُت ہاکھ, یہِ چھِ مےٚ یۄس زَن پھُل گوٗپی چھِ تَمِکۍ نَل, یِم گٔے نَدٕرۍ, یہِ گوٚو لیوٚمب, یہِ گوٚو رُہُن, یہِ گٔے پھوٗل, یہِ چھِ گازرِ, یِم چھِ مُجہِ, تہٕ بیٚیہِ چھُ مےٚ کینٛہہ مَسالہٕ تہِ نیُمُت, مَرژٕوانٛگَن پاوڈَر, یہِ گوٚو اَجوایِن, یہِ گوٚو آسُر, یہِ چھُ مےٚ تھوڑا رَنٛگہٕ پیوٗنٛت نیُمُت, یِم چھِ مےٚ نِمٕتۍ نیٖلۍ مَرژٕوانٛگَن, یہِ چھُ مےٚ کورینڈَر پاوڈَر, دانہِ وول پاوڈَر, تہٕ بیٚیہِ چھُ یہِ نوٗن, تہٕ بیٚیہِ چھُ مےٚ یہِ مَولہِ پاوڈَر تہِ, تہٕ یہِ ترٛاو بہٕ تھوڑا اَتھ سۭتۍ کیٛازِ اَتھ کھَسہِ کَلَر. یہِ چھُ یہِ آسہِ تیٖل تہِ, پھَل تیٖل چھُ مےٚ یہِ نیُمُت, مَسٹٲڈ اویِل, تہٕ یِم چھِ مےٚ کینٛہہ اِنگرٛیٖڈِیَنٛٹٕس ییٚمہِ سۭتۍ بہٕ أزیُک آچار بَناو, تہٕ پٔکِو أسۍ کَرو شروٗع. آنچار بَناونہٕ باپَتھ چھِ مےٚ گۄڈنٮ۪تھٕے یہِ تٲو نِمٕژ, تہٕ تایہِ منٛز ترٛاو بہٕ یِم سارے سبزی, بہٕ ترٛاو یِم گازرِ تہِ أتھۍ منٛز, بہٕ ترٛاو یہِ پھوٗل تہِ أتھۍ منٛز, یِم مُجہِ تہِ ترٛاوو, بیٚیہِ ترٛاوہوس رُہَن تہِ اوٗرۍ, بیٚیہِ ترٛاوہوس مَرژٕوانٛگَن تہِ اوٗرۍ, بیٚیہِ ترٛاوہوس یِم نَدٕرۍ تہِ اوٗرۍ, بیٚیہِ ترٛاوہوس یہِ ہاکھ تہِ اوٗرۍ, تہٕ بیٚیہِ ترٛاوہوس یِم پھُل گوٗپی ہِنٛزٕ مۄنٛجہِ تہِ اوٗرۍ. یِم پھُل گوٗپی ہِنٛز مۄنٛجہِ چھِ أسۍ زایہِ سرٛان کٔرِتھ, تہٕ اَتھ چھِ واریاہ اَصٕل آچار گژھان. سارے سبزی یَتھ منٛز ترٛٲوِتھ کیٛاہ کَرو أسۍ, أسۍ تھاوو یہِ گیسَس پٮ۪ٹھ گۄڈنٮ۪تھ, أسۍ دِمو اَتھ ژھٔٹسٕے تٔلِنۍ, تاکہِ یَتھ منٛز یہِ سورُے یہِ آب چھُ ایٚکٕسٹرٛا یہِ واٹَر, یہِ گژھِ ایبزارب. آب شرٛپیو یَتھ, تہٕ اَسہِ وول یہِ گیسَس پٮ۪ٹھ, وۄنۍ کَرہون أسۍ تھوڑا یہِ ٹھَنٛڈٕ. تُہۍ چھِو وٕچھان بہٕ چھُ وۄتھان, تہٕ یَتھ گوٚو پوٗرٕ خۄشِک یہِ, اَمہِ سۭتۍ چھُ آچار کھَسان جلدی تہِ, تہٕ بیٚیہِ چھُ یہِ واریاہ ٹیسٹی گژھان, سُہ آب چھُنہٕ ایٚکٕسٹرٛا آب نیران پَتہٕ اَمہِ منٛز کینٛہہ. مےٚ کوٚر یَتھ باٹھِ منٛز ٹرٛانسفَر, رَلاوو أسۍ وۄنۍ یَتھ منٛز مَصالہٕ. مَصالہٕ ترٛاوو أسۍ گۄڈنٮ۪تھٕے یَتھ نوٗن, نوٗن چھِ مےٚ 3 چَمچہٕ نِمٕتۍ, بٔڑۍ 3 چَمچہٕ, بیٚیہِ ترٛاو بہٕ یَتھ 2 چَمچہٕ دانہِ وَل پاوڈَر. دانہِ وَل پاوڈَر چھُ آپشنَل, اگر نہٕ تۄہہِ پَسنٛد چھُو تُہۍ ہیٚکِو یہِ اٮ۪وایِڈ تہِ کٔرِتھ. مین مَصالہٕ یُس زَن چھُ سُہ چھُ آسُر, آسُر چھِ مےٚ نِمٕتۍ بٔڑۍ 4 چَمچہٕ, یہِ چھُ اَتھ زیادَے پَہَم ترٛاوُن تِکیٛازِ اَمہِ سۭتۍ چھُ آنچار کھَسان اَصٕل. تہٕ بیٚیہِ ترٛاو بہٕ یَتھ اَجوایِن, اَجوایِن چھِ مےٚ نِمٕتۍ 2 چَمچہٕ, تہٕ یِم تہِ ترٛاو بہٕ اَتھ, اَمہِ سۭتۍ چھُ واریاہ ٹیسٹ تہِ کھَسان, بیٚیہِ چھُ مُشُک تہِ یِوان آنچارَس واریاہ اَصٕل. تہٕ بیٚیہِ ترٛاو بہٕ یَتھ بٔڑۍ 3 چَمچہٕ مَرژٕوانٛگَن, کٲشِر مَرژٕوانٛگَن چھِ یِم گَرٕ کُلی, بیٚیہِ چھُ مےٚ تھوڑا رَنٛگہٕ پیوٗنٛت تہِ, بیٚیہِ چھُ مےٚ یہِ مَولہِ پاوڈَر, تہٕ مَولہِ پاوڈَر تہِ ترٛاو بہٕ یَتھ 1 چَمچہٕ, بیٚیہِ چھِ مےٚ لیٚمبۍ 2 نِمٕتۍ, تہٕ اَتھ کوٚر مےٚ منٛزٕ باگ ہاف, تہٕ وۄنۍ کیٛاہ کَرٕ بہٕ اَتھ, وۄنۍ چھُ مےٚ اَتھ اَمہِ کُے یہِ رَس ترٛاوُن, اَمہِ سۭتۍ یَتھ تھوڑا سا سُہ ژۄکیر ہیوٗ. مےٚ چھُ ژوٚک چیٖز گژھان زیادٕ خۄش, اگر نہٕ تُہۍ لیٚمبۍ ترٛٲیِو تہٕ لیوٚمب تہِ چھُ آپشنَل, یہِ ہیٚکِو تُہۍ اٮ۪وایِڈ کٔرِتھ. بیٚیہِ ترٛاو بہٕ یَتھ پٮ۪ٹھٕ وۄنۍ تیٖل, تیٖل یُس زَن چھُ مےٚ گۄڈنٮ۪تھٕے کٲڑِتھ تھوٚمُت, تُہۍ ہیٚکِو کاڑنَے تہِ ترٛٲیِتھ, یہِ چھُ مےٚ مَسٹٲڈ اویِل نیُمُت, یِم ترٛٲے مےٚ اَتھ 4-5 چَمچہٕ بٔڑۍ ہی, تہٕ وۄنۍ کیٛاہ چھُ مین چیٖز کہِ یہِ چھُ وۄنۍ اَسہِ مِکٕس کَرُن, وۄنۍ کَرو أسۍ اَصٕل پٲٹھۍ یہِ مِکٕس. اَتھ سۭتۍ اگرے مِکٕس کٔرِو سُہ گژھِ زیادٕ اَصٕل, تہٕ بہٕ کَرٕ یَتھ چھانہِ سۭتی یہِ اَصٕل پٲٹھۍ مِکٕس, کیٛازِ سٲری مَصالہٕ رَلَن یَتھ, یہِ تیٖل تہِ رَلہِ اَتھ, تہٕ بیٚیہِ کھَسہِ اَتھ تھوڑا سا کَلَر, کَلَر ہیوٚتُن یَتھ کھَسُن, ماشاء اللہ اَصٕل پٲٹھۍ کَرہون أسۍ یہِ مِکٕس. تُہۍ چھِو وٕچھان کَلَر کیُتھ گوٚو اَصٕل. أسۍ چھِ زیادٕ تَر بازرُک آچار کھٮ۪وان,
یتھ منٛز زیادٕ پرزرویٹو چھِ آسان سُہ گژھِ زیادٕ اٮ۪وایڈٕے کرُن. بیسٹ چھُ کہِ گری بنو آنچار تہٕ گری کوٚر ٹیسٹ چھُ آسان صاف تہِ تہٕ بیٚیہِ چھُ آسان یہِ واریاہ مزٕدار تہِ. یہِ چھِ ماشاء اللہ کیُتھ رنٛگ کھوٚت یہِ گوٚو تیار. وۄنۍ کیاہ چھُ مین یُس زن اسہِ خاص کٲم چھِ کرٕنۍ سُہ گوٚو بَرُن. وۄنۍ چھُ اسہِ یہِ پیک کرُن. وۄنۍ چھُ مےٚ اوٚنمُت ترٛاموٗن نوٚٹ, اتھ لٲج مےٚ یہِ فویل. سو وۄنۍ کیاہ کرٕ بہٕ, وۄنۍ چھُ مین پروسیس اسہِ کہِ یہِ اچار چھُ اسہِ بَرُن نٔٹِس منٛز. اگر تۄہہِ کَتریو نوٚٹ چھُو تُہۍ ہیٚکِو تَتھ منٛز تہِ بٔرِتھ. مےٚ اوس نہٕ کَتریو نوٚٹ ایویلیبٕل کینٛہہ, نَتہٕ بَرٕ ہا بہٕ تٔتھۍ منٛز, تِکیازِ تَتھ منٛز چھُ یہِ واریاہ اَصٕل کھسان تہٕ ترٛام کِس نٔٹِس منٛز چھُ یہِ واریاہ اَصٕل کھسان تہٕ وۄنۍ بَرٕ بہٕ یہِ ییٚتھۍ منٛزٕے. اَصٕل کَلَر کھوٚت یَتھ, ییٚلہِ پَتہٕ یہِ تَیار گژھِ تہٕ یہِ آسہِ ٹیسٹ تہِ تہٕ واریاہ اَصٕل کَلَر آسہِ یَتھ کھوٚت. نوٚٹ آو آلموسٹ بٔرِتھ. وۄنۍ چھُ مین یُس زَن خاص چھُ سُہ گٔے ژیل دِنۍ مین کٲم, کیٛازِ یَتھ یوٗتاہ یَتھ ژیل لَگہِ اَچارَس تیوٗتاہ چھُ یہِ کھَسان واریاہ اَصٕل, تیوٗتاہ چھُ اَتھ ہوا کَم گژھان اَندَر تہٕ تیوٗتاہ چھُ یہِ جلدی جلدی کھَسان. أسۍ دِمو اَتھ صحیح ژیل تہٕ بیٚیہِ بَرہوس. بیٚیہِ آو یہِ بٔرِتھ, بیٚیہِ دِمہوس ژیل. یہِ گوٚو ڈَن. تُہۍ چھِو وٕچھان بٲٹھۍ تہِ گٔے خٲلی تہٕ وۄنۍ کَرہون أسۍ یہِ پیک. بہٕ اَنہٕ موم جام. موم جام سۭتۍ تھاوَن بہٕ یہِ صحیح گول تھاووس بنٛد. مےٚ چھُ رَبر بینٛڈ, رَبر بینٛڈ لاگہٕ بہٕ یَتھ کٔنۍ. اَمہِ پَتہٕ چھُ مےٚ یہِ ایلمونِیَم فویل تہِ, کَرہون أسۍ یہِ پوٗرٕ کٕلوز. بیٚیہِ تھاوہوس رَبر بینٛڈ تاکہِ یہِ روزِ صحیح اِیَر ٹایٹ. بیٛاکھ تہِ تھاوہوس. تہٕ ماشاء اللہ تُہۍ چھِو وٕچھان یہِ گوٚو پیک, فُل پیک. تہٕ وۄنۍ تھاوہون أسۍ یہِ تِژھِ جایہِ ییٚتٮ۪ن تھوڑا وٕشنیر تہِ آسہِ, تھوڑا گرم تہِ آسہِ. تہٕ پَتہٕ 10 to 15 دۄہ یا 20 دۄہ پیارو أسۍ تہٕ یہِ آسہِ آلموسٹ ڈَن, یہِ آسہِ ریڈی تہٕ پَتہٕ کَرہون أسۍ یہِ ٹیسٹ. اُمید چھِ زِ تۄہہِ آسہِ أزیُک یہِ اَچار پَسنٛد آمُت. تُہۍ تہِ بَنٲیِو, بیٚیہِ کٔرۍزیو سٲنۍ چَنَل تہِ سَبسکرٛایب تہٕ أسۍ چھِ تۄہہِ سۭتۍ نَیہِ نَیہِ ریسِپیٖز شِیَر کَران. تو بیٚیہِ سَمکھو بیٚیِس أکِس مَزٕدار ریسِپی سۭتۍ تہٕ توٚت کال تھٲیِو پَنُن خیال. بِہِو رۄبَس حوالہٕ.